اللہ تعالیٰ ہن چھِ انسان دُنیاہس منٛز سوٗزمُت۔ دُنیاہس چھُ ناو پیوٚمُت دارالامتحان تہٕ دارالاسباب۔ امتحانٕچ جاے، بیٚیہِ اسباب اختیار کرنٕچ جاے۔ اسباب اختیار کرنُک مطلب، کانٛہہ اگر یژھِ کہِ بہٕ بیٚہمہٕ مسجد منٛز، نٮ۪بر نیرٕے نہٕ، کھٮ۪نُک چٮ۪نُک ضروٗریات زندگی کرِ پانے اللہ تعالیٰ انتظام بغیر محنت۔ رۄبن چھُنہٕ دُنیاہس منٛز یہِ قانوٗن تھوٚومُت، بلکہِ اللہ تعالیٰ چھِ ونان، تُہۍ نیٖرِو دُنیاہس منٛز، بازرس منٛز، زٔمیٖنس پٮ۪ٹھ محنت کرنہٕ خٲطرٕ۔ محنت کرنہٕ پتہٕ دی اللہ تعالیٰ تۄہہِ تتھ کامہِ منٛز برکت، ییٚمہِ برکت سۭتۍ، ییٚمہِ نعمژٕ سۭتۍ تُہۍ پنُن پان پکنٲیِو تہٕ پنُن اہل و عیال پکنٲیِو۔ اوے چھِ ہر کانٛہہ انسان اسباب اختیار کران۔ کانٛہہ چھِ تعلیٖم پران، علم حٲصِل کرنہٕ پتہٕ چھِ تٔمِس مقصد آسان، ییٚلہِ مکمل بہٕ تعلیٖم حٲصِل کرٕ، بہٕ بنہٕ مُلٲزِم، رٮ۪تہٕ حساب آسہِ مےٚ تنخواہ میلان، اتھ پٮ۪ٹھ پکناو پنُن پان تہِ، مول موج تہِ، اہل عیال تہِ۔ بیٛاکھ نفر چھِ گۄڈٕنی پٮ۪ٹھٕے کُنہِ کسبس سۭتۍ لگان، یہِ چھِ کٲسِب بنان، یہِ چھِ سٕژ بنان، یہِ چھِ مِستٔرۍ بنان، یہِ چھِ رنٛگ ساز بنان، یہِ چھِ چھان بنان، دٔسِل بنان۔ یہِ سٲرٕے کامہِ کٔرِتھ چھُ أمۍ سُنٛدُے مقصد تہِ آسان کہِ دۄہس کرٕ بہٕ اتھ پننِس فیٖلڈس منٛز محنت، شامن آسہِ مےٚ اُجرت مِلان، عیالس تہِ لاگہٕ، پنُن پان تہِ پکناو۔ یہِ چھِ دُنیاہُک نظام، یتھ منٛز تُہۍ سٲری انسان وٕچھِو، صُبحن پٮ۪ٹھ شام تام آوُرۍ مصروٗف، پارٹ ٹایم تہِ کٲم کران۔ راتھ یُس آرام کرنہٕ خٲطرٕ اللہ تعالیٰ ہن بنٲومٕژ چھِ، اتھ منٛز تہِ چھِ کینٛہہ کٲم کران۔ مقصد چھِ آسان یٔڈ پالٕنۍ، اہل و عیال پکناوُن۔ البتہ کُنہِ جایہِ چھِ پتہٕ انسانس محنت کرنہٕ پتہٕ ضروٗرت پٮ۪وان بیٚیِس نِش قرض تُلنُک۔ اتھ نِش چھُنہٕ کانٛہہ خٲلی۔ یُس قناعت کران چھِ، کماوان چھِ، پتہٕ چھِ بڑٕ اعتدالس منٛز یہِ عیالس پٮ۪ٹھ، پانس پٮ۪ٹھ خرٕچ کران۔ اتھ کماونس منٛز چھِ کینٛہہ مخصوٗص رقم پتھ تھاوان، تاکہِ بوقتِ ضروٗرت یہِ لگٮ۪م گرس، دود دگ آسہِ، غم خوشی آسہِ، تمہِ ساتہٕ کرٕ بہٕ استعمال۔ مگر یہِ نفر قناعت کرنہٕ پتہٕ تہِ چھُ کُنہِ وِزِ مجبوٗر گژھان کُنہِ جایہِ قرض تُلنہٕ خٲطرٕ۔ أتھۍ متعلق چھُ آز بوزُن اَسہِ۔ قرض، یہِ چھُ عربی لفظ۔ قرضُک مطلب گوٚو ژٹُن۔ کیٛاہ؟ یُس نفر پننہِ آمدنی منٛز کٲنٛسہِ بطور قرض دِوان چھُ رۄپیس 10,000 یا رۄپیہِ لچھ، یہِ چھُ پننہِ آمدنی منٛز سُہ ژٹان تیوٗت مخصوٗص رقم، اَوے چھُ اتھ ناو قرض۔ یۄس کینچی چھِ آسان، ییٚمہِ سۭتۍ اِنسان پنٕنۍ گونٛسہٕ ہٮ۪وان چھِ، پَلو ژَٹان یا باقٕے چیٖز چھِ، اَتھ تہِ چھِ عربی پٲٹھۍ وَنان مِقراض۔ یہِ چھُ درٛامُت قرضہٕ منٛز۔ اَتھ کیٛازِ پیوٚو ناو مِقراض؟ تِکیٛازِ یہِ چھِ ژَٹنٕچ کٲم کران۔ تہٕ قرضس تہِ چھِ عربیَس منٛز اکھ محاورٕ، ضرب المثل، القرض مقراض المحبة۔ قرض ہسا چھِ محبتٕچ کینچی۔ کُنہِ وِزِ چھُ یہِ قرض کینچی ہٕنٛز کٲم کران۔ دۄن نفرن یُس پانہٕ ؤنۍ ماے محبت چھُ آسان، اتھ منٛز چھِ یہِ قرضٕچ کینچی وسان، یہِ چھُ دُشمنی پٲدٕ کران۔ اوے پیوٚو اتھ قرض۔ یُس وۄنۍ یہِ قرض تُلان چھُ، یہِ چھُ ہمیشہِ آسان پریشان، دۄہس پریشان، راتس نہٕ نِندٕر یِوان، غمو کھیوٚمُت آسان۔ أکِس قٲد سٕنٛدۍ پٲٹھۍ یُس قٲد چھُ آسان کُنہِ قٲد خانس منٛز، تٔمِس چھُنہٕ تَمہِ وِزِ یہِ احساس آسان کہِ بہٕ کرٕ ترقی، بلکہِ تٔمِس چھِ تنزلی، پنٕنۍ کمزوری دۄہ کھۄتہٕ دۄہ اَتھِ یِوان۔ پَیی چھَنہٕ پگاہ حکوٗمت کیٛاہ سزا بوزناوِ مےٚ، کٕم حالات گژھن مےٚ برونٛہہ کُن۔ یِتھ پٲٹھۍ قٲد قٲد خانس منٛز بنٛد چھُ آسان، بے فکر، یِتھے پٲٹھۍ قرض دار چھُ قرضہٕ سُنٛد بنٛد آسان۔ اوے فرمووُکھ حدیث پاکس منٛز، فرموو نبی کریم صلی اللہ علیہ وسلمو، صاحب الدین مأسور بدینہ، قرض وول چھُ آسان قٲد پننِس قرضس منٛز۔ اور پناہ مۄنگ حضرت نبی کریم صلی اللہ علیہ وسلم، اللهم إني أعوذ بك من المأثم والمغرم۔ پروردگارا، بہٕ چھُسے پناہ منگان معصیت نِش، گۄناہو نِش، نافرمٲنی نِش، بیٚیہِ قرضہٕ نِش۔ مگر چونکہ مےٚ کوٚر ابتداہس منٛز یہِ عرض، دُنیا چھُ دارالاسباب۔ ضروٗرت چھِ آسان اِنسانس اکھ أکِس نِش، یہِ چھُ مجبوٗر گژھان قرض تُلنہٕ خٲطرٕ۔ مگر فقہا لیکھان، أمِس ہسا چھِ یِژٕے مجبوٗری قرض تُلُن، یِتھ پٲٹھۍ زن کہِ اکھ نفر ییٚمِس نہٕ کھٮ۪نُک چٮ۪نُک انتظام چھُ کِہیٖنۍ گژھان، ہر حال کماونُک، ہر حالُک انتظام چھُنہٕ آسان اَتٮ۪س، ایویلیبل چھُنہٕ آسان کینٛہہ، أمِس چھُ جان بلب آسان، مرنُک خطرٕ چھُ آسان۔ اَمہِ وِزِ چھُ شریعت أمِس وَنان، یہِ ہسا ہیٚکہِ مُردار کھٮ۪تھ۔ مگر کوٗتاہ؟ ییٚمہِ سۭتۍ یہِ زِندٕ توٚتام روزِ کہِ أمِس باسہِ مےٚ ہسا گژھِ ہر حال ایویلیبل تہٕ میسر گژھِ۔ ٹھیٖک یِتھَے پٲٹھۍ، ییٚمہِ وِزِ کٲنٛسہِ کانٛہہ مجبوٗری آسہِ قرض تُلنٕچ، بوقتِ مجبوٗری چھِ أمِس تیُتُے قرض تُلُن یوٗت أمِس ضروٗرت۔ اَتھ کیٛاہ فٲیدٕ چھُ؟ مےٚ کوٚر حدیث پاک خطبس منٛز یہِ بیان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان کران، فرموو نبی کریم صلی اللہ علیہ وسلمو، من أخذ أموال الناس يريد أداءها، یُس شخص لُکن نِش مال چھُ نِوان یا قرض نِوان چھُ، مگر ارادٕ چھُس آسان بہٕ ہسا والہٕ یہِ نکھٕ، بہٕ ہسا والہٕ یہِ، أدى الله عنه، اللہ تعالیٰ چھُ أمۍ سٕنٛدِ طرفہٕ ادا کران۔ رۄب چھُنہٕ گژھان رۄپیَس 10,000 ہٮ۪تھ وَلہٕ حظ نہِ فلٲنۍ جایہِ، نہ، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ انتظام کران، ماحول تیُتھ بناوان، یہِ ہسا چھُ پنُن قرض ہٮ۪کان نکھٕ۔ ومن أخذ أموال الناس، یُس وۄنۍ لُکن نِش قرض نِوان چھُ، يريد إتلافها، تٔمۍ سُنٛد غرض چھُ آسان بہٕ ہسا کرٕ ضایع، بہٕ والہٕ نکھٕ، أتلفه الله عليه، رۄب چھُ تٔمِس ضایع کران۔ رۄب چھُنہٕ تٔمِس قرضس پتہٕ تتھ برکت کران، تتھ مالس منٛز یُس أمۍ قرض نِمُت چھُ آسان، چھُ دُنیاہس منٛز تہِ رسوا آسان اور آخرتس منٛز ہیٚکہِ نہٕ یہِ جنتس گٔژھِتھ توٚتام یوٚتام نہٕ یہِ ییٚمۍ سُنٛد حق آسہِ، حق وٲلۍ سُنٛد حق نکھٕ اور ہُمۍ سُنٛد ییٚمِس اِرادٕ چھُ آسان نکھٕ والُن۔ پتہٕ اگر یہِ موٗد، نکھٕ ہیوٚکُن نہٕ وٲلِتھ کینٛہہ۔ محدثین وضاحت کران کہِ اللہ تعالیٰ مانرایہِ تٔمِس، ییٚمۍ سُنٛد یہِ قرض اوس، أمِس ٲس نیت قرض نکھٕ والنُک۔ رۄب کرٮ۪س رٲضۍ کُنہِ نہ کُنہِ اعتبار تٔمِس، ژٕ کر معاف أمِس۔ گوٚو دُنیاہَس منٛز اگر أمۍ نکھٕ وول، وۄنۍ اگر نہٕ نکھٕ ہیوٚکُن وٲلِتھ کینٛہہ، مگر نیت ٲسٕس، اچانک گُزریو، رۄب کرِ تٔمِس آخرتس منٛز تہِ اَتھ سہوٗلیت۔ مگر ییٚمِس دُنیاہَس منٛز یہِ نیت خراب آسہِ، بہٕ والہٕ نہٕ نکھٕ، اللہ تعالیٰ کرِ تٔمِس دُنیاہَس منٛز تہِ رسوا، أمِس آسہِ قرض دۄہ کھۄتہٕ دۄہ کھسان اور آخرتس منٛز توٚتام گژھِ نہٕ جنتس، یوٚتام نہٕ یہِ حق وٲلۍ سُنٛد حق واپس۔ ییٚمِس یہِ اِرادٕ چھُ آسان، رۄب چھُ تٔمۍ سٕنٛدِ خٲطرٕ انتظامات کران۔ اَوَے چھِ بخاری شریف منٛز روایت واقعہ بیان کرنہٕ آمُت۔